السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، الصلاة والسلام على رسوله الأمين، نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، وبعد. اللهم انفعنا بما علمتنا وعلمنا بما ينفعنا وزدنا علما. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. يا معلم إبراهيم علمنا ويا مفهم سليمان فهمنا. آمين يا رب العالمين. مادہ چھُ اَسہِ التجوید المختصر، اور اَتھ اندر یُس اَسہِ پٔتمہِ پھِرِ مبحث اوس، سُہ اوس علم التجوید، یعنی علمِ تجویدٕچ لغوی تہٕ اصطلٲحی تعریف وٕچھ اَسہِ۔ اَمہِ پتہٕ زون اَسہِ یہِ کہِ علمِ تجوید ہیٚچھنُک حُکُم کیٛاہ شریعتس اندر۔ اَمہِ پتہٕ زون اَسہِ یہِ کہِ اَمیُک فاؤنڈر کُس چھُ، عملی اعتبار تہٕ علمی اعتبار۔ اور اَمہِ پتہٕ گٔے کتھ علمِ تجوید کِس فضیلتس پٮ۪ٹھ، علمِ تجوید کِس ثمرس پٮ۪ٹھ، یا علمِ تجویدٕکۍ یِم زن فوائد چھِ تتھ پٮ۪ٹھ۔ تہٕ أزیُک یُس سون یتھ جایہِ ٹاپک چھُ، یہِ چھُ تلاوتِ قرآن کے آداب۔ چونکہ تجوید یُس یہِ علم چھُ، اَمیُک ڈائریکٹ تعلق چھُ اللہ تعالیٰ سٕنٛدِس کلامس سۭتۍ، تلاوتِ قرآنس سۭتۍ، لہذا اَسہِ خٲطرٕ چھُ لٲزم کہِ أسۍ زانو آداب۔ تہٕ گۄڈٕنیُکُے ادب یُس تۄہہِ ملحوظ نظر تھاوُن چھُ، سُہ گوٚو اخلاص۔ یعنی ییٚلہِ تہِ اکھ انسان قرآنِ کریمٕچ تلاوت کرِ، چاہے سُہ مجرد تلاوت ٲسۍتن، یعنی صرف ٲسۍتن سُہ یِمن الفاظن ہٕنٛز مجرد تلاوت کران، معنی ورٲے، تفسیر ورٲے، تو پتہٕ تہِ چھِ اخلاصٕچ ضروٗرت۔ ییٚلہِ پتہٕ یہِ معنی تہِ اَمیُک پرِ، تفسیر تہِ پرِ، یا بیٚکِس پرنایہِ، بیٚکِس بوزنایہِ، اتھ جایہِ چھِ لٲزم أکِس انسانس خٲطرٕ یہِ تھایہِ اتھ اندر یُس یہِ اہم چیٖز چھُ اخلاص، اَمیُک تھایہِ خیال۔ فرماو، قرآن مجید کی تلاوت میں خالصتاً اللہ تعالیٰ کی رضا مقصود ہو۔ گوٚو انسان ییٚلہِ تہِ تلاوتِ قرآن کرِ، چاہے پننِس گرس اندر، مسجد اندر، کُنہِ تہِ جایہِ، أمِس پزِ ہمیشہ تھاوُن یِہوٚے ذہنس اندر کہِ مےٚ گژھِ اللہ تعالیٰ رٲضۍ گژھُن۔ ریاکاری اور نمود سے بچا جائے۔ شو آف، باقین ہاونہٕ خٲطرٕ، باقین پٮ۪ٹھ اکھ دبدب ترٛاونہٕ خٲطرٕ۔ امہِ برونٛٹھ اوس نہٕ یہِ تجوید زانان کینٛہہ، امہِ برونٛٹھ اوس نہٕ یہِ صحیح تلاوت کران کینٛہہ، مگر ییٚمہِ ییٚلہِ تجوید کورس کوٚر، امہِ پتہٕ تٔج أمِس تلاوت تہِ کرٕنۍ، صحیح تلفظ تہِ ادا کرُن۔ وۄنۍ اگر یہِ چیٖز أمِس ذہنس منٛز پٲدٕ گوٚو کہِ لوٗکن گژھِ پَے لگٕنۍ کہِ أمِس چھُ آز تگان، مسجد ہٕنٛدِس مولوی صٲبس تہِ گژھِ پَے لگٕنۍ کہِ مےٚ ہسا چھُ تگان تلاوتِ قرآن، مےٚ چھُ چانہِ کھۄتہٕ زیادٕ پَے۔ گوٚو اگر یِم چیٖز آسن ذہنس اندر، یہِ سورُے عبادت چھِ بٲطل، اتھ چھُنہٕ کٕہٕنۍ تہِ چیٖز اللہ تعالیٰ سٕنٛدِ دربارس اندر أکِس انسانس مِلان۔ دوٚیِم ادب چھِ اہلِ علم کران بیان، فرماوان باوضو انسان ییٚلہِ تہِ تلاوتِ قرآن کرِ، اکھ گوٚو قرآنِ کریمس ٹچ کرُن، سُہ چھُ لٲزم انسانس خٲطرٕ کہِ یہِ کرِ تتھ خٲطرٕ وضو، بلکہِ اہلِ علم چھِ اتھ پٮ۪ٹھ تاکید کران۔ وضو ورٲے پزِ نہٕ قرآنس ٹچ کرُن کینٛہہ، الا کینٛہہ ایکسپشنل کیسز چھِ، یِمن حالاتن اندر انسان تتھ ٹچ ہیٚکہِ کٔرِتھ بے وضو تہِ۔ عمومی طور چھُ یِہوٚے چیٖز أکِس انسانس کہِ انسانس پزِ نہٕ قرآنس ٹچ کرُن بے وضو۔ مسلہٕ چھُ تلاوتِ قرآن، سُہ ہیٚکہِ انسان قرآنس ٹچ کرنہٕ ورٲے تہِ کٔرِتھ۔ حالانکہ بے وضو تہِ ہیٚکہِ انسان قرآن پٔرِتھ، مگر یہِ چھُنہٕ ادب۔ قرآنِ کریمُک ادب چھُ یہِ کہِ انسان ییٚلہِ تہِ قرآنِ کریم، چاہے قرآنِ کریم پٮ۪ٹھ پٔرۍتن یا زبٲنی پٔرۍتن، انسانس پزِ کوٗشش کرٕنۍ ہمیشہ کہِ بہٕ گژھٕ آسُن باوضو۔ تلاوتِ قرآن سے قبل وضو کرنا مستحب اور افضل ہے۔ یہِ ہسا چھُ مستحب عمل، یعنی سنت سۭتۍ ثٲبت، اور دوٚیِم، یہِ چھُ افضل عمل، تاکہ ادب اور طہارت کے ساتھ کلام الہی پڑھا جائے، تاکہ ادب تہٕ طہارتہٕ سان یی اللہ تعالیٰ سُنٛد کلام پرنہٕ۔ ییٚمہِ اُمتُک اکھ جلیل القدر امام، امام مالک بن انس رحمہ اللہ، یہِ چھَنہٕ لۄکٕٹ شخصیت کینٛہہ۔ امام دار الہجرہ ییٚمِس لقب چھُ، یُس مدینُک امام اوس یِوان ماننہٕ تتھ زمانس اندر، اور ییٚمِس پٔتۍ کِنۍ اکھ مذہب چھُ وٕنکیٚنس، مذہب مالکیہ۔ امام مالک ییٚلہِ تہِ درس دِنہِ اوس گژھان مسجد نبویس اندر، حالانکہ نماز ٲس نہٕ آسان پرناوٕنۍ کینٛہہ، درس اوس آسان دیُن، درسِ حدیث۔ درسِ حدیث اوس آسان دیُن۔ امام مالک اوس غسل کران، نٔے پلو لاگان اور بیٚیہِ اوس عطر وغیرہ استعمال کران۔ أمِس پرُژھ اَکہِ دۄہ شاگردو، دوٚپہس کہِ ژٕ چھُکھ ہر درسس پٮ۪ٹھ یِوان غسل کٔرِتھ، نوٚو لباس لگاوان اور صاف و شفاف چھُکھ ژٕ یِوان، مطلب عطر وغیرہ استعمال کٔرِتھ۔ یعنی یِمن باسیٛا یہِ ما چھِ یہِ، مطلب ہاوان اَسہِ، یِتھ کٔنۍ أڑۍ لوٗکھ شو آف چھِ کران، مطلب کہِ یَتھ أسۍ وَنان چھِ لباس الشہرہ، مطلب گوٚو لباس لاگان تاکہِ لوٗکھ گژھن، دۄہے دۄہے لاگہٕ بہٕ نوٚو نوٚو لباس، مےٚ کُن گژھن لوٗکھ وٕچھِنۍ۔ امام مالک صٲبن ؤنۍ زبردست کتھ۔ امام مالک صٲب چھِ ونان، بہٕ چھُس حدیثُک درس دِوان، یعنی حدیث کٔمۍ سُنٛد کلام چھُ؟ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد کلام۔ اور امہِ ذٔریعہٕ چھُس بہٕ اتھ کلامس تعظیم کران۔ کمہِ ذٔریعہٕ؟ غسل کٔرِتھ اور مطلب اصل لباس لگٲیِتھ۔ طالب علم کوتاہ گژھِ احتیاط تھاوُن، ییٚلہِ قرآنِ کریم پرِ، رۄب سُنٛد کلام پرِ، أمِس پزِ ہمیشہ کوٗشش کرٕنۍ کہِ بہٕ گژھٕ آسُن باوضوٗ۔ ترٛیٚیِم ادب کران بیان، فرماوان تعوذ اور تسمیہ۔ یعنی قرآنِ کریم ییٚلہِ تہِ انسان پرِ، أمِس پزِ ہمیشہ تھاوُن خیال تعوذُک۔ تعوذ معناہ یعنی اعوذ باللہ من الشیطان الرجیم۔ اور یہِ چھُ قرآنِ کریمٕچ آیہِ مبارکہ اتھ پٮ۪ٹھ دلالت کران، فَإِذَا قَرَأْتَ الْقُرْآنَ فَاسْتَعِذْ بِاللَّهِ مِنَ الشَّيْطَانِ الرَّجِيمِ۔ ییٚلہِ ژےٚ قرآنِ کریم پرُن آسی، ژٕ ہسا ٲسۍ زِ اللہ تعالیٰ ہس نِش پناہ منگان شیطانِ مردوٗدس نِش۔ لہذا تعوذ، امیُک خیال تھاوُن۔ تعوذ تلاوت کِس شروعس اندر اور سورت کے آغاز، ییٚلہِ ژٕ سورت کرکھ سٹارٹ، کیازِ قرآنِ کریمس منٛز کۭتیاہ سورٕ چھِ؟ 114 سورٕ چھِ۔ یُس تہِ سورٕ سٹارٹ یی کرنہٕ، بسم اللہ الرحمن الرحیم، یہِ چھُ ادب۔ ٹھیٖک چھا؟ اگرچہِ أہنٛدۍ احکام چھِ تھوڑا ڈِفرنٹ، یُس تۄہہِ پرُن چھُ انشاءاللہ۔ فی الحال چھُ یہِ ادب اسہِ ہیٚچھناوان اہلِ علم کہِ انسان ییٚلہِ تہِ قرآنِ کریم پرِ، شروعات کرِ، أمِس پزِ پرُن اعوذ باللہ من الشیطان الرجیم، اور ییٚلہِ کانٛہہ سورٕ یہِ سٹارٹ کرِ، أمِس پزِ پرُن بسم اللہ الرحمن الرحیم۔ ژوٗرِم ادب کران بیان، فرماوان توجہ اور خشوع۔ ییٚلہِ تہِ قرآنِ کریم پرکھ، توجہ سان چھُ پرُن۔ مطلب، دل گژھِ نہٕ غٲفِل آسُن۔ یورٕ آسہِ انسان تلاوت کران، دل آسہِ خبر کپٲرۍ نژان۔ ٹھیٖک چھا؟ نہ، توجہ سان چھُ پرُن، خشوع سان چھُ پرُن۔ قرآن مجید کو دل کی حاضری، توجہ، تعظیم اور غور و فکر کے ساتھ پڑھا اور سنا جائے۔ اگر ژٕ پرکھ، ژےٚ چھِ یِم چیٖز تھاوٕنۍ ملحوظ نظر۔ اگر ژٕ بوزکھ، ژےٚ چھِ یِم چیٖز تھاوٕنۍ تتھ جایہِ ملحوظ نظر۔ اور یِہوٚے چھُ قرآنِ کریم اسہِ نِش، یعنی تقاضہٕ کران۔ قرآنِ کریم وٕچھِو تُہۍ، جایہِ جایہِ چھُ رۄب فرماوان کہِ قرآنِ کریم پٔرِوُن سۭتۍ تدبر سان، غور و فکر سان، یا بوٗزِو تہِ یہِ تدبر سان، غور و فکر سان۔ انشاءاللہ اتھ پٮ۪ٹھ چھِ أسۍ کٲم چلان اکھ، جلدی ما گژھِ اکھ کورس اکھ، یہِ آسہِ ایڈِشنل کورس، یعنی تدبرِ قرآن۔ یہِ چھُ واریاہ اہم کورس۔ اتھ خٲطرٕ کم اصوٗل چھِ، ضوابط چھِ، کم طریٖقہ کار چھِ، کم اسالیب چھِ اہلِ علم کران بیان، ییٚمہِ ذٔریعہٕ انسان تدبر کرِ۔ یہِ چھُ واریاہ زیادٕ اہم أکِس مُسلمانس خٲطرٕ زاننٕچ ضروٗرت۔ امہِ پتہٕ پٲنٛژِم ادب کران بیان، فرماو خوش الہانی۔ خوش الہانی، خوش الہانی مطلب کیٛاہ گوٚو؟ یعنی قرآنِ کریم ییٚلہِ انسان پرِ نا، اتھ منٛز گژھِ آواز تہِ آسٕنۍ بہتریٖن۔ مگر بہٕ کرٕ بیٚیہِ کتھ سۄ رِپیٖٹ، پٔتمہِ پھِرِ یُس مےٚ ؤنۍ، سُہ گوٚو تتھ آوازِ کیٛاہ چھِ حصر، یتھ آوازِ نہٕ پٔتۍ کِنۍ تجویٖدٕے آسہِ۔ ییٚتہِ چھِ أڑۍ لوٗکھ، مطلب عرب قُرا یِم آسان چھِ، قاری قرآن، تِمن کران کاپی، پتہٕ تِتھے پٲٹھۍ یژھان قرآن پرُن۔ چھا ٹھیٖک؟ مگر ہورٕ نہٕ تلفظ تِمن صحیح آسان۔ گوٚو گۄڈٕنیتھ چھُ فوکس کرُن تلفظس پٮ۪ٹھ، پتہٕ چھُ آوازِ پٮ۪ٹھ فوکس کرُن۔ قرآن مجید کو اچھی اور خوشگوار آواز میں پڑھنا، جیسا کہ نبی علیہ الصلوۃ والسلام نے اس کی ترغیب دی ہے۔ تِمو کیٛاہ فرموو؟ من لم یتغن فی القرآن فلیس منا۔ یُس نہٕ قرآنِ کریمس اصل آوازِ سان پرِ کینٛہہ، سُہ چھُنہٕ اسہِ اندر۔ اچھا، شیٚیِم ادب، قرآن کے اخلاق کو اپنانا۔ قرآنِ کریمٕکۍ یِم اخلاق چھِ، تِم چھِ انسانس اپناونٕچ ضروٗرت۔ قرآن مجید کے احکام اور اخلاق کو اپنی زندگی میں نافذ کرنا اور اس کی مخالفت سے بچنا، کیونکہ اصل مقصد صرف تلاوت نہیں، بلکہ قرآن کریم گوٚو نہٕ صرف نٲزِل اَمہِ غرضہٕ کہِ یہِ یی صرف پرنہٕ، بلکہِ قرآن کریم گوٚو اَمہِ موٗجوٗب نٲزِل کہِ تاکہِ اَتھ پٮ۪ٹھ یی اِنسان کرِ اَتھ پٮ۪ٹھ عمل۔ بہرحال، قرآن کریمٕکۍ یُس یہِ اخلاقُک ییٚلہِ تذکرٕ أسۍ کرو، سٲنۍ موج عائشہ صدیقہ رضی اللہ تعالیٰ عنہاہن آو پرٛژھنہٕ، یہِ آسیو تۄہہِ معلوٗم، تِمن آو فرموو، "کیف کان خلق النبی؟" یہِ آسیو تۄہہِ بوٗزمُت، ہا؟ کیٛاہ فرمووُکھ تِمن؟ نبی علیہ الصلوۃ والسلامن ہٕنٛدۍ اخلاق کِتھۍ ٲسۍ؟ اَتھ چھِ أڑۍ اخلاق پَران، اخلاق چھُنہٕ صحیح لفظ کینٛہہ، اخلاق۔ تٕہٕنٛدۍ اخلاق کِتھۍ ٲسۍ؟ تِمو فرموو، "کان خلقہ القرآن"، تٕہٕنٛدۍ اخلاق ہسا ٲسۍ قرآن کریم، مطلب چلتا پھرتا قرآن۔ نبی علیہ الصلوۃ والسلام ٲسۍ چلتا پھرتا قرآن، یعنی یہِ قرآن چھُ، تی ٲسۍ نبی علیہ الصلوۃ والسلام۔ ٹھیٖک چھا؟ گوٚو، اَسہِ تہِ چھِ کوٗشِش کَرٕنۍ پننہِ زندگی تَمے اعتبار بناونٕچ کوٗشِش کَرٕنۍ۔ تہٕ یہِ اوس اَسہِ یَتھ جایہِ اَکھ اَہَم مبحث آدابَن مُتعلق۔ اَمہِ پَتہٕ واتو أسۍ وۄنۍ اصطلاحاتَن مُتعلق۔ اصطلاحات، یِم علمِ تجویٖدَس اندر کینٛہہ ٹرمینالجیز استعمال چھِ گژھان، تِم تھاوو أسۍ ذہنَس اندر۔ گۄڈٕنیُکُے یُس تُہۍ وٕچھِو اَتھ جایہِ، شاباش، کٔرِو قرات، کیٛاہ چھِ یہِ؟ حرکت۔ أسۍ چھِ علمِ تجویٖدَس اندر یا یُس اَسہِ نورانی قاعدہ چھِ، تَتھ اندر چھِ اَسہِ اَکھ مبحث، گۄڈٕنیُکُے مبحث، ترٛیٚیِم مبحث چھِ، سُہ چھِ حرکات۔ حرکاتُک۔ حرکات چھِ جمع کَمیُک؟ حرکتُک۔ حرکت کَتھ چھِ وَنان؟ زبر، زیر اور پیش میں سے ہر ایک کو کیا کہتے ہیں؟ حرکت۔ عربی زبان میں ان تینوں کو کیا کہتے ہیں؟ حرکات ثلاثہ۔ حرکات ثلاثہ۔ اَتھ منٛز کیٛاہ کیٛاہ چھِ یِوان اَسہِ؟ اَتھ منٛز چھِ اَسہِ زبر یِوان، زیر یِوان، پیش یِوان۔ عربی پٲٹھۍ کیٛاہ چھِ یِمن وَنان أسۍ؟ یَتھ چھِ أسۍ وَنان فتحہ، یَتھ چھِ وَنان کسرہ، یَتھ چھِ وَنان ضمہ۔ یِم چیٖز تہِ تھٲیزیو ذہنَس اندر۔ کیٛاہ کیٛاہ؟ فتحہ، فتحہ کیٛاہ گوٚو؟ زبر۔ کسرہ کیٛاہ گوٚو؟ ضمہ کیٛاہ گوٚو؟ پیش۔ اَمہِ پتہٕ چھُ دوٚیِم فرماوان، حرکات ثلاثہ کے نام درج ذیل ہیں، جیسے فتحہ، یَتھ أسۍ عربی زبانہِ منٛز نصب کِس معنیٰ منٛز تہِ چھِ نِوان۔ زبر کو فتحہ کہتے ہیں، جس حرف پر زبر ہو اس کو کیا کہتے ہیں؟ یَتھ پٮ۪ٹھ یہِ زبر آسہِ، تَتھ کیٛاہ وَنو؟ تَتھ چھِ وَنان مفتوح۔ کیٛاہ چھِ وَنان؟ مفتوح۔ اچھا، یَتھ پٮ۪ٹھ وۄنۍ کسرہ آسہِ، تَتھ کیٛاہ وَنو؟ مکسوٗر۔ کیٛاہ ووٚنُس؟ مکسوٗر۔ یہِ چھا یِوان شاہد صٲب؟ اچھا، یَتھ پٮ۪ٹھ وۄنۍ پیش آسہِ، تَتھ کیٛاہ وَنو؟ مضموم۔ کیٛاہ ووٚنُس؟ مضموم۔ یِم چھِ ٹرمز تھاونہِ تۄہہِ یاد، یِم لَگن تۄہہِ انشاءاللہ عربیَس منٛز تہِ ضوٚرَتھ۔ کلیئر گوٚوا یوٗتاہ؟ ہاں؟ گوٚو، زبرِ چھِ أسۍ وَنان فتحہ، زیرِ چھِ وَنان کسرہ، پیشہِ چھِ وَنان ضمہ۔ یَتھ پٮ۪ٹھ وۄنۍ فتحہ آسہِ، تَتھ چھِ وَنان مفتوح، یعنی تَتھ لفظس چھِ أسۍ وَنان مفتوح لفظ۔ یَتھ پٮ۪ٹھ وۄنۍ کسرہ آسہِ، تَتھ وَنو یہِ ہسا چھِ مکسوٗر۔ یَتھ پٮ۪ٹھ وۄنۍ پیش آسہِ، تَتھ کیٛاہ وَنو؟ یہِ ہسا چھِ مضموم۔ اَمہِ پتہٕ یُس مسلہٕ چھُ اَسہِ برٛونٛہہ کَنہِ، سُہ گوٚو متحرک۔ متحرک، یہِ ٹرم کر چھِ گژھان استعمال؟ یَتھ حرفس پٮ۪ٹھ ترٛٮ۪نوَے آسن، زبر آسہِ، زیر آسہِ، پیش آسہِ، تَتھ لفظس چھِ أسۍ وَنان، یہِ ہسا چھُ متحرک۔ اَتہِ چھِ لیکھِتھ تۄہہِ، یعنی جس حرف پر زبر، زیر اور پیش ہو، اس کو کیا کہتے ہیں؟ متحرک۔ کلیئر چھےٚ نا؟ اَمہِ پتہٕ چھُ بیٛاکھ اکھ مسلہٕ، سُہ گوٚو سکوٗن، یَتھ أسۍ اردو پٲٹھۍ چھِ وَنان جزم۔ اردو پٲٹھۍ کیٛاہ چھِ وَنان؟ عربی پٲٹھۍ تہِ چھِس وَنان۔ پتہٕ اَمہِ کُے یُس بَنہِ، تَتھ چھِ وَنان مجزوم۔ چھا ٹھیٖک؟ یہِ آسیو تۄہہِ پَیی۔ سکوٗن تہِ چھِ أسۍ اَتھ وَنان۔ یَتھ حرفَس پٮ۪ٹھ سکوٗن آسہِ، تَتھ چھِ وَنان ساکن۔ یَتھ حرفَس پٮ۪ٹھ جزم آسہِ، تَتھ چھِ وَنان مجزوم تہِ أسۍ۔ بہرحال، جس حرف پر جزم ہو، اسے ساکن اور مجزوم۔ زٕ چیٖز تھٲیزیو یاد، ساکن تہٕ مجزوم۔ اَمہِ پتہٕ چھِ وَنان اسمِ لام ساکن مجزوم ہے، یعنی ہُہ کُل لفظ یِمو اوٚنمُت اَتہِ۔ تَمہِ پتہٕ چھِ جزم، سکون لکھنے کی علامتیں، سکون لکھنے کی علامتیں۔ یہِ کٕمن کٕمن صوٗرتن منٛز چھِ سکوٗن لیکھنہٕ یِوان؟ پرٛٲنِس زمانس منٛز اوس یِوان اَکہِ طریٖقہٕ لیکھنہٕ، آز چھُ بیٚکہِ طریٖقہٕ یِوان لیکھنہٕ۔ لہذا تۄہہِ گژھن یِم چیٖز پَے آسٕنۍ۔ تھٲیِو دھیان۔ وٕچھِو، پرٲنِس زمانس منٛز اوس اکھ زمانہٕ اوس یہِ کہِ یِتھ پٲٹھۍ اوس یِوان لیکھنہٕ۔ پرٲنِس زمانس منٛز اوس جزم یِوان یِتھ پٲٹھۍ لیکھنہٕ، سکوٗن۔ پتہٕ پوٚک برونٛہہ کُن تھوڑا، پتہٕ گوٚو یِتھ پٲٹھۍ۔ چھا لۄکُٹ دال؟ ٹھیٖک چھا؟ اچھا، أزیُک یُس جدیٖد دور چھُ، آز چھِ یِتھ پٲٹھۍ چھوٹا سرکل، لۄکُٹ۔ اور یہِ چھُ زیادٕ تر عربی یِم چھِنہٕ حظ عربہٕ پٮ۪ٹھ یِم کِتاب چھپان چھِ زیادٕ تر، تِمن منٛز چھِ زیادٕ أزکِس دورس منٛز یہِ چیٖز أسۍ زیادٕ لبان۔ برِ صغیٖرس منٛز چھِ زیادٕ یِمے چیٖز، یِمے زٕ فالو گژھان وۄنۍ۔ البتہ باقین ممالکن منٛز چھِ یہِ آز یہِ سکوٗن یِوان کنسِڈر کرنہٕ۔ بہرحال، یہِ چھُ تۄہہِ ذہنس منٛز تھاوُن۔ امہِ پتہٕ چھُ بیٛاکھ اکھ مبحث، سُہ گوٚو مشدد۔ مشدد کیٛاہ گوٚو؟ یتھ پٮ۪ٹھ تشدیٖد آسہِ۔ تشدیٖدس چھُ بیٛاکھ ناو شد۔ تشدیٖدس کیٛاہ چھُ بیٛاکھ ناو؟ شد۔ گوٚو یتھ حرفس پٮ۪ٹھ شد آسہِ یا تشدیٖد آسہِ، تتھ کیٛاہ چھِ أسۍ ونان؟ مشدد۔ اور یہِ گٔے تمِچ علامت، چھوٹا لۄکُٹ ڈبلیو۔ یتھ پٮ۪ٹھ آسہِ، تتھ کیٛاہ چھِ ونان؟ مشدد۔ یتھ کٔژ ناو چھِ؟ اتھ ہیٚکِو تُہۍ شد تہِ پٔرِتھ، اتھ ہیٚکِو تُہۍ تشدیٖد تہِ پٔرِتھ۔ یہِ چھُ مطلب مختصرن أسۍ پران، حالانکہ اتھ پٮ۪ٹھ چھُ اَسہِ ٹاپِکٕے اکھ یِنہٕ وول برونٛہہ کُن، تشدیٖد کے قواعد۔ امہِ پتہٕ بۄنہٕ کنہِ لیکھِتھ، اسے مثقل بھی کہا جاتا ہے۔ کس کو؟ یہِ تہِ چھُو تۄہہِ یہِ ٹرم تھاوُن یاد۔ تشدیٖد وٲلۍ، یتھ پٮ۪ٹھ یہِ تشدیٖد چھِنہ آسان، اکھ چھِ أسۍ تتھ ونان مشدد، بیٛاکھ ٹرم چھُ اتھ خٲطرٕ گژھان استعمال مثقل۔ یہِ ترِو نہٕ تۄہہِ وُنہِ سمجھ کینٛہہ۔ یہِ ترِ تۄہہِ سمجھ ییٚلہِ تُہۍ مد پٔرِو۔ یِم مدن ہٕنٛدۍ ڈفرنٹ قسم پٔرِو، مدِ فرعی وغیرہ، تتھ منٛز یِن یِم چیٖز اَسہِ۔ خصوٗصاً کلمی مثقل، کلمی مخفف، حرفی مثقل، حرفی مخفف، تِژھ پھِرِ گژھِ اتھ پٮ۪ٹھ اصل پٲٹھۍ کتھ۔ تۄہہِ چھُو فی الحال ٹرم تھاوٕنۍ یاد، مثقل۔ مثقل کیٛاہ گوٚو؟ یتھ حرفس پٮ۪ٹھ تشدیٖد چھُ آسان۔ کلیئر چھا؟ اچھا، امہِ پتہٕ چھُ مخفف۔ بیٛاکھ ٹرم چھُ یِمو یتھ جایہِ أمِس مخفف۔ مخفف کیٛاہ گوٚو؟ جس پر شد نہ ہو، تتھ پٮ۪ٹھ کیٛاہ آسہِ تیٚلہِ؟ تتھ پٮ۪ٹھ آسہِ سکوٗن، تتھ پٮ۪ٹھ ہیٚکہِ سکوٗن ٲسِتھ، تتھ پٮ۪ٹھ کیٛاہ ہیٚکہِ ٲسِتھ؟ یا تتھ پٮ۪ٹھ ہیٚکہِ بیٚیہِ کانٛہہ حرکت تہِ ٲسِتھ، تتھ چھِ أسۍ ونان مخفف۔ یہِ تہِ یی تۄہہِ تَمے وقتہٕ، یہِ تھٲیزیو یاد فی الحال۔ امہِ پتہٕ چھُ بیٛاکھ اکھ مبحث یتھ جایہِ، سُہ گوٚو تنویٖن۔ تنویٖن چھُو تۄہہِ پَیی، شاباش۔ تنویٖن کیٛاہ گوٚو؟ زبر زیر پیش، یہِ چھِ آسان سنگل حرکات، چھِنہ؟ زبر زیر پیش سنگل۔ مگر اگر أسۍ یہِ ڈیول بناوون وۄنۍ، اتھ کیٛاہ ونو أسۍ وۄنۍ؟ اتھ چھِ أسۍ ونان تنویٖن۔ کیٛاہ چھِ ونان؟ تنویٖن۔ اچھا، یتھ حرفس پٮ۪ٹھ یِم آسن، تتھ چھِ ونان منون۔ کیٛاہ چھِ ونان؟ یتھ حرفس پٮ۪ٹھ یِم ترٛٮ۪نوَے آسن یا ترٛٮ۪نوَیو منٛز اکھ، تتھ چھِ ونان منون۔ یعنی یہِ لفظ ہسا چھُ منون۔ مطلب کیٛاہ گوٚو؟ اتھ پٮ۪ٹھ ہسا چھُ تنویٖن۔ یِم چھو یاد تۄہہِ تھاونٕنۍ، یِم گژھن بیٚیہِ رِپیٖٹ انشاءاللہ۔ امہِ پتہٕ چھُ بیٛاکھ لفظ یتھ جایہِ مہمل۔ مہمل۔ مہمل کیٛاہ گوٚو؟ بغیر نقطے والا حرف کو مہمل کہا جاتا ہے۔ حالانکہ عربیس منٛز چھُ مہمل الگ ٹرم گژھان استعمال۔ مہمل مطلب بے معنی لفظ، میٖنِنگ لیس یُس آسہِ۔ تجویٖدس منٛز ییٚلہِ أسۍ مہمل ونو، مطلب گوٚو سُہ حرف یتھ نہٕ کانٛہہ نقطہٕ آسہِ کینٛہہ۔ سُہ حرف یتھ نہٕ کانٛہہ نقطہٕ آسہِ کینٛہہ، جیسے عین چھِ، حا چھِ، سین چھِ، صاد چھِ یا طا چھِ وغیرہ۔ یِم حروف کیٛاہ چھِ؟ بغیر نقطو ورٲے۔ وعلیکم السلام۔ یِمن پٮ۪ٹھ چھِنہٕ نقطہٕ، یِمن کیٛاہ ؤنِو تُہۍ تجویٖد چہِ ٹرمینالجی اندر؟ مہمل۔ امہِ پتہٕ چھِ بیٛاکھ ٹرم یتھ جایہِ، سُہ گوٚو معجم۔ کیٛاہ چھِ؟ میٖم، عین، جیٖم تہٕ میٖم۔ معجم۔ معجم کیٛاہ گوٚو؟ نقطے والا حرف۔ ٹھیٖک چھا؟ مہمل کیٛاہ گوٚو؟ بغیر نقطہٕ والا حرف۔ معجم کیٛاہ گوٚو؟ حالانکہ عربی زبانہِ اندر یُس معجم لفظ چھُ نا، امیُک معنی چھُو تۄہہِ پَے، معجم کتھ چھِ ونان؟ معجم کیٛاہ گوٚو؟ امیُک میٖنِنگ کیٛاہ چھُ؟ معجم کیٛاہ چھُ؟ معجم چھِ ونان أسۍ ڈکشنری۔ عربی پٲٹھۍ چھِ ونان أسۍ ڈکشنری۔ یُس ڈکشنری چھِ آسان، تتھ چھِ ونان معجم۔ البتہ تجویٖدس منٛز ییٚلہِ یہِ لفظ استعمال گژھِ، اتھ آسہِ الگ معنی۔ کیٛاہ؟ تِم حروف یِمن پٮ۪ٹھ نقطہٕ آسان چھِ، جیسے غین چھِ، جیسے خا چھِ، با چھِ، تا چھِ، ثا وغیرہ۔ امہِ پتہٕ چھِ بیٛاکھ ٹرم تفخیٖم۔ تفخیٖم۔ تُہۍ دٔپِو ہے، یِم نہ حظ روزن اَسہِ یاد، یِم روزن یاد، کیٛازِ یِم گژھن رِپیٖٹ۔ یِژھ پھِر اُہُنٛد قٲیدٕ یی، تَمہِ وقتہٕ گژھن یِم الفاظ بیٚیہِ رِپیٖٹ۔ تۄہہِ چھُ یاد تھاونٕچ کوٗشِش کَرٕنۍ۔ تفخیم، تفخیم کیٛاہ گوٚو؟ حرف کو پُر موٹا پڑھنے کو تفخیم کہتے ہیں عربی پٲٹھۍ۔ یُس حرف موٚٹ چھُنہٕ حظ یِوان پرنہٕ، یَتھ أسۍ پوٗرٕ چھِ وَنان، تَتھ چھِ وَنان عربی پٲٹھۍ تفخیم۔ اور اَسہِ کٔژ حروٗف چھِ تفخیم؟ کٔژ چھِ؟ تۄہہِ پٔرمٕژ چھو تجوید پٔتمہِ پھِرِ؟ ستھ۔ ستھ۔ یِمن أسۍ وَنان چھِ مستعلیہ۔ کیٛاہ کیٛاہ چھِ تَتھ منٛز؟ خا، صاد، ضاد، طا، ظا، غین، قاف۔ یہِ گژھِ آسُن یاد۔ خص، ضبط، قز۔ اَمہِ پتہٕ جس حرف کو پُر پڑھا جائے اس کو مفخم کہتے ہیں۔ شاباش۔ کیٛاہ پوٚر اَسہِ؟ تفخیم۔ ہاں، تفخیم کیٛاہ گوٚو؟ موٹا پڑھنے کو تفخیم کہتے ہیں، یعنی پُر پڑھنے کو کیا کہتے ہیں؟ تفخیم۔ اچھا، پتہٕ کیٛاہ وَنان؟ جس حرف کو پُر پڑھا جائے، تَتھ کیٛاہ ؤنِو تُہۍ؟ یہِ ہسا چھُ مفخم حرف۔ کُس چھُ مفخم حرف؟ مثال، خا۔ یہِ کُس حرف چھُ؟ مفخم۔ مفخم۔ کیوں؟ کیونکہ اس کو موٹا پڑھا جاتا ہے۔ کلیئر؟ اَمیُک اپوزٹ چھُ ترقیق۔ کیٛاہ چھُ یہِ؟ ترقیق۔ ترقیق کیٛاہ گوٚو؟ حرف کو باریک پڑھنا۔ باریک مطلب گوٚو پتلا، یعنی توٚن پرُن۔ ہُہ گوٚو موٚٹ، یہِ گوٚو توٚن۔ ترقیق چھِ أسۍ وَنان اَتھ۔ اچھا، یُس حرف وۄنۍ توٚن یی پرنہٕ، باریک یی پرنہٕ، تَتھ چھِ وَنان مرقق۔ کیٛاہ چھِ وَنان؟ یَتھ کیٛاہ چھُ اپوزٹ؟ ہاں، ترقیق۔ کیٛاہ چھُ؟ ترقیق کیٛاہ گوٚو؟ باریک پڑھنا۔ باریک پڑھنے کو کیا کہتے ہیں؟ باریک کیٛاہ گوٚو؟ زوِل پرُن۔ اچھا، یُس حرف توٚن یی پرنہٕ، تَتھ کیٛاہ چھِ وَنان؟ مرقق۔ ٹھیٖک چھا؟ کلیئر چھا؟ چلیے آگے۔ اس کے بعد ہے قصر۔ قاف، صاد، را۔ قصر۔ قصر کیٛاہ گوٚو؟ مد کو دو حرکات یعنی ایک الف کے برابر کھینچ کر پڑھنے کو قصر کہتے ہیں۔ یِم تھٲیِو فی الحال تُہۍ یاد، یِم گژھن رِپیٖٹ انشاءاللہ، ٹینشن رٔٹۍزیو نہٕ کینٛہہ۔ قصر مطلب گوٚو ییٚلہِ أسۍ کانٛہہ حرف زیٹھراوان چھِ أکِس الفس برابر، اور اکھ الف کوتاہ چھُ آسان؟ دۄن حرکاتن برابر، اور زٕ حرکات کوتاہ گوٚو؟ 2 سیکنڈ۔ جیسے با الف زبر، یہِ کوتاہ چھِو تُہۍ زیٹھراوان؟ 2 سیکنڈن برابر، دۄن حرکاتن برابر، اتھ چھِ ونان قصر۔ اتھ خٲطرٕ یُس ٹرم چھُنہ استعمال گژھان، مطلب گوٚو تُہۍ زن تہِ ؤنِو الف مدہ، واو مدہ، یا مدہ، شاید آسہِ تۄہہِ امیُک تعارُف، الف مدہ، واو مدہ، یا مدہ۔ اتھ منٛز کُس ہیوٗ مد چھُ یِوان لبنہٕ یا مقدار کُس ہیوٗ چھُ اتھ منٛز؟ تُہۍ ؤنِو یہِ چھِ قصر۔ تُہۍ ؤنِو ہُہ اکھ الف چھُنہٕ تۄہہِ وَنُن کینٛہہ، یہِ چھِ عام لینگویج۔ تُہۍ چھِو طالبانہ اصطلاح کرٕنۍ استعمال، سُہ گوٚو کیٛاہ؟ قصر۔ اتھ منٛز حظ چھِ قصر یِوان لبنہٕ۔ پتہٕ چھُو تۄہہِ ڈِفاین کرُن قصر کیٛاہ گوٚو۔ قصر ہسا گوٚو اکھ الف پرُن، أکِس الفس برابر پرُن، یا اکھ الف پتہٕ اگر تُہۍ ڈِفاین کٔرِو، سُہ حظ گوٚو زٕ حرکت پرٕنۍ۔ زٕ حرکت مطلب کیٛاہ گوٚو؟ با زبر با، با زبر با، یِم گٔے زٕ حرکت۔ با زبر با، با زبر با، اتھ کوٗتاہ ٹایم لگہِ؟ اتھ چھِ پتہٕ یِم قُرا ونان کم سے کم 2 سیکنڈ۔ 2 سیکنڈن برابر کانٛہہ حرف زیٹھراوُن، کھینچ کر پڑھنا، اتھ چھِ ونان أسۍ قصر۔ اور یہِ کتھ منٛز چھِ لبنہٕ یِوان؟ حروف مدہ اندر۔ الف مدہ، واو مدہ، یا مدہ۔ یی تِژھ پھِرِ انشاءاللہ بیٚیہِ۔ دوٚیِم لفظ چھِ یتھ جایہِ توسط۔ کیٛاہ چھِ؟ توسط کیٛاہ گوٚو؟ مد کو چھ حرکات، یعنی ڈھائی یا تین الف کے برابر کھینچ کر پڑھنا۔ یہِ ہیوٗ مد چھِ یِوان لبنہٕ مد متصلس اندر، مد منفصلس اندر۔ یِم چھِ انشاءاللہ یِنہٕ وٲلۍ تۄہہِ۔ مد متصل، مد منفصل۔ یہِ ہیوٗ چیٖز چھُ تتھ منٛز یِوان لبنہٕ۔ مطلب کانٛہہ حرف زیٹھراوُن کوٗتاہ؟ ڈاین الفن برابر یا ترٛٮ۪ن حرفن برابر۔ سُہ کوٗتاہ گوٚو؟ چھ حرکات۔ کٔژ گٔے تِم؟ چھ حرکات ییٚلہِ أسۍ وَنو، سُہ کوٗتاہ گوٚو؟ گوٚو نا؟ آ، ترٛےٚ الف۔ چلیے، اس کے بعد ہے طول۔ بیٛاکھ ٹرم چھِ گژھان استعمال طول۔ طول مطلب کیٛاہ گوٚو؟ مد کو 10 حرکات، پانچ الف کے برابر کھینچ کر پڑھنے کو کہتے ہیں۔ یہِ ہیوٗ مد چھِ یِوان لبنہٕ کتھ اندر؟ یہِ چھِ یِوان لبنہٕ مد لازمس اندر۔ مد لازم، یہِ چھُ انشاءاللہ یِنہٕ وول تۄہہِ۔ مطلب گوٚو کانٛہہ حرف زیٹھراوُن کوتاہ آسہِ؟ پانٛژن الفن برابر۔ جیسے سورہ فاتحس اندر ٲخرس پٮ۪ٹھ، ولا الضالین۔ پتہٕ چھِ مدِ عارضی گژھان برونٛہہ کُن تتھ۔ بہرحال، یہِ پٔرِو تُہۍ انشاءاللہ تِژھے پھِرِ۔ کیٛاہ گوٚو طول؟ قصر کیٛاہ گوٚو؟ اکھ الف۔ تہٕ توسط کیٛاہ گوٚو؟ ڈاے یا ترٛےٚ الف۔ طول کیٛاہ گوٚو؟ پانٛژھ الف۔ یِم تھٲیزیو یاد تُہۍ۔ امہِ پتہٕ چھِ ونان حروف تہجی، یِمن أسۍ عربی پٲٹھۍ ونان چھِ حروف ہجا یا حروف الہجائیہ۔ یِم تھٲیزیو یاد۔ الف سے لے کر یا تک حروف کو حروف تہجی، حروف ہجا یا حروف مفردہ کہتے ہیں۔ مختلف ناو چھِ یِمن۔ کیٛاہ کیٛاہ؟ حروف تہجی، حروف ہجا یا حروف مفردہ۔ حروف مفردہ کیٛازِ چھِ یِمن ونان أسۍ؟ کیٛازِ تِم چھِ الگ الگ یِوان لیکھنہٕ۔ الف، با، تا الگ یِوان لیکھنہٕ۔ عربی زبان میں حروف کی تعداد کتنی ہے؟ اختلاف چھُ یِمن دۄن منٛز، أڑۍ چھِ ونان 28، أڑۍ 29، بہرحال تُہۍ تھٲیزیو 29 یاد۔ امہِ پتہٕ ونان اردو زبان میں حروف کی تعداد کتنی ہے؟ 37۔ کیٛازِ؟ یہِ ووٚن اَسہِ پٔتمہِ پھِرِ۔ کیٛازِ؟ کیٛازِ کہِ اردو زبانہِ اندر چھِ کینٛہہ حروف تِم یِم نہٕ قرآنس اندر آمٕتۍ چھِ، جیسے پیش چھِ، جیم چھِ، گاف چھِ وغیرہ، ڈیش چھِ، ٹے چھِ وغیرہ۔ پٔکۍ تو برونٛہہ کُن۔ اَسہِ کوٗتاہ ٹایم روٗد؟ مۄکلیوا؟ 1 مِنٹ۔ اَمہِ پتہٕ یُس اَسہِ ٹاپِک چھُ نا یہِ چھُ انتہٲیی اہم۔ اگر تُہۍ وٕنیُک تام اورٕ یورٕ ٲسِو نا، مگر یَتھ پٮ۪ٹھ چھُو تۄہہِ وۄنۍ دھیان زیادٕ تھاوُن۔ یُس یہِ ٹاپِک چھُ نا، یہِ چھُ لحن، لحن کا بیان۔ اَمہِ تَل نَنہِ تۄہہِ تجویٖدٕچ اِمپاٹنس کۭژاہ چھِ۔ کیٛازِ لحن کَتھ چھِ أسۍ وَنان؟ لحن مطلب گٔے غلطی۔ اور قرآنِ کریٖمَس اندر یُس یہِ غلطی چھِ نا گژھان، یہِ چھِ دۄیہِ قٕسمٕچ گژھان۔ اَکھ غلطی چھِ، تَتھ چھِ وَنان لحنِ جلی، بیٛاکھ گٔے خفی۔ لحنِ جلی مطلب گٔے بٔڑ غلطی، نُمایاں غلطی، ییٚمہِ ذٔریعہٕ بعض اوقات قرآنِ کریٖمُک معنی تبدیٖل گژھان چھُ، حرف تبدیٖل چھِ گژھان، اور یہِ چھِ واتناوان یہِ غلطی اِنسانَس کُفرَس تام۔ یہِ غلطی کور تام چھِ واتناوان؟ اَکھ مثال دِمہٕ بہٕ ٲخرَس پٮ۪ٹھ۔ یہِ چھُ اَسہِ اِنشاءاللہ تفصیٖلاً پَرُن آیندہ، دھیان تھٲیزیو۔ جیسے أسۍ چھِ پَران سورۃ الفاتحس اندر انعمت، میٖنِنٛگ یُس عربی زانہِ نا، تٔمِس چھِ پَے یہِ کُس لفظ چھُ اَتھ جایہِ۔ یہِ چھُ فعل، ورب گوٚمُت استعمال۔ اور یہِ چھُ گوٚمُت سیکنڈ پرسن استعمال۔ سیکنڈ پرسن چھُو تُہۍ زانان، سپیکنگ ٹو۔ یَتھ منٛز چھِ اکھ بندٕ کران پننِس رۄبس سۭتۍ کلام۔ انعمت، یہِ چھُ رۄبس ونان، انعمت، ژےٚ کوٚرُتھ انعام۔ تا زبرِ سۭتۍ چھِ ونان یہِ، ژےٚ کوٚرُتھ انعام۔ وۄنۍ زن تہِ کرِ یہِ کٲم اتھ، یہِ پرِ اتھ یِتھ پٲٹھۍ، یُتُے ہنا کرِ اتھ، انعمتُ، فرق پیٚیہِ کینٛہہ؟ تۄہہِ کیٛاہ باسان؟ کۭژاہ فرق پیٚیہِ؟ آسمان زمین فرق، بلکہِ یہِ چھُ کلمہ کفر۔ صرف پیش بناونہٕ سۭتۍ، زبرِ بناو پیش، یہِ بنیٛا کلمہ کفر۔ کیٛازِ؟ وۄنۍ نیرِ اتھ ترجمہٕ انعمتُ، میں نے انعام کیا۔ یہِ بنیٛاو کیٛاہ وۄنۍ یتھ جایہِ؟ فرسٹ پرسن، میں نے انعام کیا۔ مطلب گوٚو، ژےٚ بنووتھن پنُن پان اللہ۔ ژٕ چھُکھ ونان، مےٚ سۭتۍ کوٚر تِمن پٮ۪ٹھ انعام۔ ہُمہِ برونٛٹھ اوسُکھ ژٕ ونان اللہ تعالیٰ ہس، رۄبا، مےٚ ہاو تٕہٕنٛز وتھ انعمت علیہم، یِمن پٮ۪ٹھ ژےٚ کوٚرُتھ انعام۔ بیٛاکھ گوٚو، ییٚلہِ ژٕ ونکھ، رۄبا، مےٚ ہاو تٕہٕنٛز وتھ انعمت علیہم، یِمن پٮ۪ٹھ مےٚ کوٚر انعام۔ تِم کٕم چھِ؟ من النبیین والصدیقین والشہداء والصالحین۔ گوٚو، مےٚ بنوو پنُن پان اللہ اتھ جایہِ۔ یہِ چھُ کلمہ کفر۔ انسان چھُ واریاہ لایٹلی نِوان یِم مسٲیِل، واریاہ لایٹلی۔ أمِس چھُنہٕ باسٲنی بہٕ کیٛاہ چھُس کران۔ مگر بعض اوقات چھُ یہِ کفرس تام واتان۔ فسبح بحمد ربک واستغفر۔ سب یسب عربی پٲٹھۍ گالی دینا۔ اگر نفر پرِ نا اتھ فسبح، ہا کڑِ نہٕ کینٛہہ، اتہِ نیرِ معنی بیٛاکھ۔ یعنی پس تو اللہ تعالیٰ کو گالی دے حمد کے ساتھ۔ أکۍ نفرن پوٚر یہِ اَکہِ دۄہ برونٛہہ کنہِ، بہٕ اوسُس پٔتۍ کِنۍ نماز اوسُس پرناوان، تٔمۍ پوٚر فسبح بحمد ربک، بِ، مطلب سب یسب معنی گوٚو گالی دینا، تٔمۍ پوٚر فسبح، ہا کوٚڑُن نہٕ کینٛہہ۔ تتہِ اوس فسبح بحمد ربک واستغفر۔ ہا کوٚڑُن نہٕ کینٛہہ، تمہِ سۭتۍ گوٚو یہِ معنی تبدیل کہِ پس تو اپنے رب کو حمد کے ساتھ گالی دے۔ اذا جاء نصر اللہ، نص صاد، اذا جاء نصر اللہ، أتی بدلہِ معنی۔ امہِ برونٛٹھ اوس اللہ کی مدد، وۄنۍ نیرِ ترجمہٕ اللہ کا گِدھ، گندٕ جانور۔ جب اللہ کا گِدھ آ جائے۔ سمجھ چھُو تران؟ بہرحال، یہِ تریو تۄہہِ سمجھ وارٕ وارٕ، یہِ کۭژاہ اتہِ ننیو تۄہہِ تجویٖدٕچ امپورٹنس کۭژاہ چھِ۔ آیندہ یہِ انشاءاللہ۔ سبحانک اللہم و بحمدک۔